جناب، تۄہہِ دِمو بہٕ اکھ لایِو ایٚگزامپل کہِ ڈِوایس ڈزنٹ میٹر۔ یہِ چھُ میٲنِس دوستس 17 پرو فون اتھس کیتھ، کنٹینٹ زیٖرو اپلوڈِڈ۔ وۄنۍ چھُ فون چھُ بڑٕ زبردست، بٹ یُس مےٚ فون چھُ، سُہ اگر تُہۍ وٕچھِو، دٔپِو، یار، مےٚ نا، یہِ کِتھ کٔنۍ چھُ کنٹینٹ یوٗت بناوان تہٕ یہِ کوٗتاہ چھُ وایرل گژھان؟ کتھ چھِ مےٚ ونٕنۍ یِتھ پٲٹھۍ، یہِ کیٛاہ چھُ میون فون، یہِ کیٛاہ اینڈرایڈ فون، 4-5 ؤری پرون۔ وۄنۍ ہیوٚت مےٚ دوستس یِہوے، مےٚ اوس فون، مےٚ کَرے بَڑٕ کوٗشِش I phone اَننٕچ، اَنے تہِ مےٚ، یہِ کیٛاہ چھُ فون I phone, مگر یہِ چھُ ڈیڈ، ٹوٹل ڈیڈ۔ اَتھ گٔے پرابلم۔ اوترٕ اوس اَسہِ، ییٚلہِ بہٕ گَرٕ ووتُس گۄڈٕنِکے دۄہ، تھوٚو مےٚ یہِ نایٹَس چارٕج لٲگِتھ تہٕ یہِ گوٚو ڈیڈ۔ ڈیڈ کَمہِ سۭتۍ گوٚو یہِ؟ پاور شارٹ سٔرکِٹ سۭتۍ۔ تہٕ پَتہٕ سوزے یہِ شیرُن، دوٚپُکھ، اَتھ ہسا چھِ مَدر بوڈ کَرُن رِپلیس، پَتہٕ گژھِ ڈیٹا تہِ لاس۔ مےٚ دوٚپمَس، تھٲیِو یِتھَے کٔنۍ، دِیِو واپَس، أسۍ وٕچھو ڈیٹا ما گژھِ رِکَوَر۔ وَنُک غرض چھُ، یہِ تہِ اَنے مےٚ پانَے، سیوِنٛگ ویوِنٛگ کٔرِتھ، اورُک یورُک جُگاڑ لَگٲیِتھ، تہٕ واژیس بہٕ I phone 12 pro میکسَس تام۔ آیا سَمٕجھ؟ یہِ تہِ اوس 4 ؤری پرون۔ کَتھ چھِ یہِ، if you want to create some content, whatever you have in your hand, it depends on your story, the way you will communicate to the people. بہٕ اوسُس بَڑٕ منٛدچھان، ہُتھ لینٛگویج منٛز کَرا، یَتھ لینٛگویج منٛز کَرا۔ پَتہٕ ییٚلہِ باسیو مےٚ پَنٕنۍ مادری زبان چھِ بَڑٕ زبردست، اگر ژٕ اَتھ منٛز ہیٚچھِتھ سٹوری ٹیلِنٛگ، پرٛٮ۪تھ کانٛہہ لینٛگویج منٛز ہٮ۪کَکھ ژٕ سٹوری ٹیلِنٛگ کٔرِتھ۔ باقی، اللہ حافظ۔